کربلس منٛز یہِ کیٛاہ گوٚو؟ حسین بر زمیٖنَے پیوٚو، زمیٖنو تہِ تمہِ ساتہٕ ترٛاس کھیوٚو، ووٚدکُت آسمانو۔ صلی اللہ علی محمد وعلی آلہ۔ شاباش سٲری۔ وأصحابہ۔ خوٗن مہارازس زُو ونٛدس رب سٕنٛدِس بہادُر بندس۔ کربلس منٛز عیال ہٮ۪تھ ییٚمہِ باغ دیٖنُک سگنو۔ صلی اللہ علی وعلی آل محمد وأصحابہ۔ آسمانن تہِ گٔے چاک، ٲخر ییٚلہِ ژٕ تنہا درٛاکھ، مبارک شوٗبہِ اتھ جُرتس، ییٚمہِ کایناتس تھٮ۪کُن تھوو۔ صلی اللہ علی محمد وعلی آلہ وأصحابہ محمد وآل بیت۔ سہل چھا مہراز سنبراونی، اکی اکی تِمے پتھر ساونی۔ کتہِ آسہِ یوٗت جُرت، ییٖژ بہادُری کٲنٛسہِ، یہِ سورُے گرٕ لُٹایہِ دیٖنہٕ باپتھ؟ میٛانیو جوانو بُزرگو، اَسہِ چھُ معموٗلی بچس دود آسان، نہ راتھ کُنہِ نہ دۄہ کُنہِ۔ ییٚمِس پانس برونٛہہ کنہِ یی لۄکٹِس شُرِس بچس یی تیٖر تہٕ خوٗن ہیوٚر کُن تُلِتھ، یہِ تہِ کرتن میانہِ رۄبا قبوٗل۔ اکھ اکھ مہراز سوزُن تہٕ سۄمبراوُن، یورٕ سوزُن تہٕ تورٕ سۄمبرٲیِتھ واپس خیمن منٛز انُن۔ کینٛژن نہٕ نرے، کینٛژن نہٕ سرِ مُبارکٕے، کینٛژن نہٕ زانوے مُبارک۔ پیٖس پیٖس کٔرِتھ کٔرِتھ چھُ یورٕ واپس سۄمبراوان۔ اوے لیکھان چھُس یہِ تہِ، دپان چھُس، سہل چھا مہراز سۄمبراوٕنی، اکی اکی تِمے پتھر ساوٕنی۔ مبارک کٔرِتو مہرازس، رخصت دیُتُن تس جان بازس۔ چھا کانٛہہ اماما امہِ آیے، ییٚمہِ پنُن گرٕ سورُے لُٹو؟ صلی اللہ علی محمد وعلی آلہ۔ شاباش۔ وأصحابہ۔ سرفراز کیازِ چھُکھ ژٕے پریشان، میدانِ کربل چھُے باوان۔ شاہ اسد حسین نہیں بادشاہ، اسد حسینُک اعلان گوٚو۔ اوے موٗجوٗب کُن۔ تاجدارس تہِ اگر سوال کرو، اے میانہِ نبی علیہ السلام، ژےٚ ٲسٕے خبر یہِ گژھِ شہید حضرت امام عالی مقام، أمِس کرن پننی میانیو بزرگو جوانو، تیٚلہِ کیازِ بچووُتھ نہٕ یا رسول اللہ؟ حضور ونن یورٕ واپس، دوٚپُن، ییٚمہِ دۄہ یہِ زاو، دوٚیمہِ دۄہی لٔج مےٚ خبر، مشکاتس منٛز چھُ حدیث مبارک، جبریل آو تہٕ دوٚپُن، اس کو قتل ہونا ہے، ذبح ہونا ہے، شہید ہونا ہے۔ اگر مےٚ یژھٕ ہا، بہٕ آسہِ ہا یہِ تمی دۄہ بچانومُت، پھر میں اپنے بیٹے کو اس پر قربان نہ کرتا۔ اہن حض، تیٚلہِ کیازِ بچانووُتھ نہٕ؟ دوٚپُن، میں نے حسین کو بچانے کے لیے تربیت نہیں کی تھی، بلکہ دین کو بچانے کے لیے تربیت کی تھی۔ اوے چھِ ونان، سرفراز کیازِ چھُکھ ژٕے پریشان، میدانِ کربل چھُے باوان، شاہ اسد حسین۔ اوے لیوٚکھ اسد الغابہ فی معرفت الصحابس اندر روایت، دپان امام عالی مقامس ییٚلہِ گردنہِ مبارکس شراکھ چھنا وسان، بیٚنہِ زینب چھِ آسان وٕچھان، نظر پیٚیس میانیو جوانو، بٲے کوٚرنس آلو اشارٕ، دوٚپنس، واپس خیمس منٛز گژھ، یہاں آپ کی جگہ نہیں۔ دپان زینب یا مےٚ روے واپس پھِرنا، تام گوٚو میٲنِس بٲیِس یہِ جسمِ اقدس نِش سرِ مبارک الگ، أتی تُلُکھ نیزس پٮ۪ٹھ تہٕ میرے بھائی نے کلمہ حق کو بلند کیا۔ ہنگتہٕ منگے ما ووٚن خواجہ اجمیرین، شاہ است حسین، بادشاہ است حسین، دین است حسین، دین پناہ است حسین، سردار نداد دست در دست یزید، حقا کہ بنائے لا الہ است حسین۔ سائل کیازِ چھُکھ یوٗت پریشان، میدانِ کربل چھُے باوان، شاہ است حسین، بادشاہ است حسینُک اعلان گوٚو۔ صلی اللہ علی محمد وعلی آل محمد واصحاب محمد وآل بیت محمد۔ اوے ؤنِوس کربلس منٛز یہِ کیٛاہ گوٚو، حسین بر زمین پیوٚو، زمین تہِ تمہِ گڑی تراس کھیوٚو، ووٚد کوٗت آسمانو۔ صلی اللہ محمد وعلى آل محمد وأصحاب محمد وآل بيت وأزواج محمد وآل بيته۔ یا اللہ، سون توبہٕ کرُن قبول، سون ختمِ سرکار پرُن قبول، درود پرٕنۍ قبول۔ یا